اذان کۭژاہ، نماز کۭژاہ، سُہ اوٚش نہٕ کٲنٛسی، سُہ حُب نہٕ کٲنٛسی۔ خۄدایہِ ترٛٲوۍنَے ہلال سٕنٛدِ پٲٹھۍ بلال سُنٛد ہیوٗ اثر جوانو۔ کوٚر آرام سِٹھراکھ بانگِ بیدار، ژےٚ چھے شرابٕچ نِندٕر جوانو۔ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوٗزِتھ بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛوونَے محبتس ژھٮ۪ن، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ یہِ چھُے صد مُبارک بٲطلس کیُتھ، ژٕ کیبلن کُن آورونے۔ قرآن منٛز لوٚب کمال یِموٕے، ژےٚ میوٗزِکس پٮ۪ٹھ نظر جوانو۔ جنازٕ سخریو کلامِ فضلُک، کفن ؤلِتھ از دفن ژےٚ کوٚرتھن۔ خۄداے کٔرنَے عطا دہانس صدیق سُنٛد ہیوٗ پزر جوانو۔ دوٚپُن، بہٕ کیٛاہ حض کرٕ قرآنٕچ تلاوت؟ آز یُس جوان سون ڈرگ ایڈکٹُک زیٖنت بٔنِتھ، امیُک وجہ یِہوٚے قرآن نِش دوٗرِل۔ آز یُس سون جوان، سُہ حض اوس سنتوٗر کہِ مجلس ہُنٛد زیٖنت بٔنِتھ، اکوے وجہ دوٗرِر قرآن۔ کیٛازِ ییٚلہِ قرآن نٲزِل گوٚو، سماجٕچ حالت ٲس اوٚتام تِتر بِتر، مگر ییٚلہِ قرآن آو، ظلمات گٔے ختم، اندھیری گٔے ختم، روشنی کُن گٔے رہنمٲیی۔ انہِ گٹہِ اندر نیٖرِتھ آیہِ روشنی کُن لُکھ۔ مگر أمِس چھُ نشو نمہٕے عبادتس پٮ۪ٹھ سپدمٕژ۔ یہِ چھُ عبادت نِش کوسو دوٗر، أمِس چھُنہٕ خیالٕے مےٚ ما چھُ کرُن ملاقات تس رۄبس سۭتۍ یُس مےٚ پٲدٕ کرن وول۔ میٲنۍ قبرِ ہٕنٛز حالت کیٛاہ آسہِ، میون حشر کیٛاہ آسہِ، میون وۄتھنٕچ حالت کیٛاہ آسہِ، بیٚہنٕچ حالت کیٛاہ آسہِ۔ أمِس چھِ ضروٗرت آسان باقین چیٖزن ہٕنٛز۔ نہ سا، مےٚ یی نہٕ توٚتام قرار یوٚتام نہٕ پھلٲنۍ اکاونٹس پٮ۪ٹھ میون سٹیٹس گژھِ، یوٚتام نہٕ پھلٲنۍ جایہِ پنُن سٹیٹس بہٕ اپلوڈ کرٕ، مےٚ یی نہٕ توٚتام قرار۔ أمِس چھُنہٕ آسنٕے اتھ چیٖزس کُن خیال، مےٚ ما گٔے نماز ضایع، مےٚ ما گٔے تلاوت ضایع، مےٚ ما گٔے ذکر ضایع، بہٕ ما گوٚوُس تِم کامہِ کرن یِمن کامٮ۪ن پٮ۪ٹھ مےٚ ناراض ذاتِ ذوالجلال حضرت اللہ۔ مینارس کر تہٕ از گلزار یا رب۔ مینارس کر تہٕ از گلزار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونہٕ زار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونہٕ زار یا رب۔ زِ سیان جان دل آلود سپدُن۔ زِ سیان جان دل آلود سپدُن۔ بخشتم پان چھُکھ غفار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونہٕ زار یا رب۔ شُمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ اَترٮ۪ن۔ شُمارٕے چھُم نہٕ کانٛہہ آبن تہٕ اَترٮ۪ن۔ ستر کر چھُے صفت ستار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ بدن کیو روحو بیماریو چھُم مےٚ وولمُت۔ شفا ژھاران چھُسے بیمار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ گرامی القدر، واجب الاحترام امام محترم جامع اہل حدیث ہذا، خطیب محترم جامع اہل حدیث ہذا، انتظامیہ مسجد ہذا، مندوبین حضرات، سامعین محترم مکرم، تمام قسمٕکۍ تعریف، تحمید، تقدیس، بزرگی، برتری اللہ تبارک و تعالیٰ ہس کُن لائق و زیبا، شایان شان۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، مخبر صادق، صادق المصدوق، پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد فضل و کرم، فضل و منت، ییٚمۍ رب العزتن اسہِ سارنٕے مسلمانن نماز مغرب با جماعت ادا کرنُک توفیق عطا کوٚر۔ سون ارادٕ چھُ یِہوٚے، سٲنۍ نیت چھِ یِہوٚے، سون قصد چھُ یِہوٚے، نماز عشاء تام تھاوو رب سٕنٛدِس دربارس اندرٕے تشریف اور تِم کلمات حمیدہ کرو سماعت، تِم عظیم کلمات کرو سماعت بحوالہ اسلام، یِم سماعت کرنہٕ خٲطرٕ أسۍ بے تاب روزن، بے قرار روزن۔ ییٚمہِ اُمتٕکۍ اولین اشخاص، تِم اشخاص یِہنٛز مدح سرٲئی، یِمن تعریف کوٚر ربن، یِہُنٛد ایمان آئیڈیل آو قرار دِنہٕ، یِہُنٛد ایمان کسوٹی آیہِ وننہٕ، یِہنٛدِس ایمانس کہوٹ آیہِ وننہٕ، یِہنٛدِ ایمانٕچ گوٲہی دِژ عرش مجیدٕکۍ آغن رب ذوالجلالن۔ میٲنۍ چھِ مراد امہِ نِش صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اوسُکھ نہٕ قرار توٚت تام یِوان، بے قرار ٲسۍ روزان۔ کر کھالن ممبر مبارکس پٮ۪ٹھ تشریف اشرف معلم کائنات، امام الکائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ کینٛژھا نیرِ ہا، ییٚلہِ پنٕنۍ لباے مبارک گھمایہِ ہن محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کینٛژھا نیرِ ہا دہانے مبارک، تِمن کلماتن کرہاو پننٮ۪ن قلوبن اندر جاے، پننٮ۪ن اذہانن اندر جاے۔ امہِ پتہٕ روزہاو پننہِ زندگی اندر عملاوان، اپلاوان۔ اور ٲسۍ سماعت کران۔ امہِ پتہٕ ٲسۍ پننٮ۪ن دلن اندر منقش کران، پننٮ۪ن اذہانن اندر ٲسۍ حفظ کران، دلس اندر ٲسۍ نقش کران۔ امہِ پتہٕ روٗدۍ زندگی ہٕنٛدِس ٲخری وقتس تام أتھۍ پٮ۪ٹھ پابند۔ اور سرٹیفکیٹ دِژٕکھ، سند یافتہٕ بنٲے، دُنیہٕکۍ کالجن تہٕ یونیورسٹی نہٕ، بلکہ سند یافتہٕ سپٕدۍ تمہِ دربار۔ سند دِنہٕ وول چھُ رب۔ اعلان کرناونووُن پنُن محبوب پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، رضی اللہ عنہ ورضوا عنہ، ذلک لمن خشی ربہ۔ یِہُنٛد کردار، یِہٕنٛز عمل چھِ تیٖژ پسند ربِ جلیلس۔ یِمن چھِ رٲضۍ ذاتِ ذوالجلال حضرت اللہ۔ بالفاظ دیگر، یِمن چھِ پسند کران پننہِ دربار رب العالمین۔ یِم چھِ پسند کران پننِس پالن ہارس حضرت اللہ جل جلالہ و جل شانہ۔ أسۍ تہِ چھِ آمٕتۍ تِمے فرامین بوزنہٕ۔ أسۍ تہِ چھِ آمٕتۍ تِمے کلمات بوزنہٕ، یِم کلمات کائناتس ٲسۍ گاشراوان۔ کائناتُک عظیم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس منٛز بیہن والیو، باجماعت نماز ادا کرن والیو، میانیو بزرگو، میانیو نوجوانو، تُہۍ سمجھو پنُن پان خوش قسمت۔ تُہۍ سمجھو أسۍ چھِ وٕنکٮ۪ن رۄب سٕنٛدِس دربارس اندر مہمان۔ مہمانن چھِ مہمان نوٲزی کرُن واریاہ اجر، مگر ییٚمہِ ساتن دۄن نمازن درمیان صاحب بِہِتھ آسہِ، یوٚتام یہِ مسجد منٛز بِہِتھ تشریف تھٲیِتھ، یوٚتام نہٕ مسلمان أمِس صاحبس کانٛہہ حدث گژھِ واقع، ییٖتِس کالس یہِ مسجدِ اندر بِہِتھ، اوٚتام چھِ أمِس اللہ تعالیٰ سٕنٛز رحمت شاملِ حال، برکت شاملِ حال۔ یہِ چھُ عظیم مجلس۔ تتھ مجلسہِ اندر بِہُن اجر و ثوابس قابل۔ یتھ مجلسہِ اندر رۄب سٕنٛز کتاب آسہِ یِوان پرنہٕ، پرناونہٕ، بوزنہٕ، بوزناونہٕ۔ یتھ مجلسہِ اندر بوزناونہٕ آسہِ یِوان احادیث مبارکہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم لُکھ رۄبس یاد کرن وٲلۍ روزنہٕ خٲطرٕ چھِ تشریف تھاوان، قرآن مجید پرنہٕ خٲطرٕ، بوزنہٕ خٲطرٕ، بوزناونہٕ خٲطرٕ پنُن پان چھُ مزین کران، پننِس پانس چھِ امہِ نِش جلا بخشان۔ قرآن و احادیث بوزُن، بوزناونہٕ سۭتۍ چھُ ایمانس تازگی کران عطا ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مسلم شریف چھُ گواہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لا يقعد قوم يذكرون الله عز وجل إلا حفتهم الملائكة وغشيتهم الرحمة ونزلت عليهم السكينة وذكرهم الله فيمن عنده۔ بوٗزِو یہِ حدیث مبارک۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِم لوٗکھ رۄب سٕنٛز ذِکِر کرنہٕ خٲطرٕ چھُ تشریف تھاوان، تِمن چھِ فرشتہٕ پننِس گیراوس اندر نِوان۔ تِمن چھِ فرشتہٕ پننِس گارڈنس اندر، گیراوس منٛز نِوان۔ اللہ تعالیٰ سٕنٛز رحمت چھِ یِمن پننِس آغوشس اندر نِوان۔ یِمن پٮ۪ٹھ چھُ سکوٗنِ قلب نٲزِل کران ذاتِ ذوالجلال حضرت اللہ۔ اکھ گوٚو، فرشتہٕ چھِ یِمن پننِس گیراوس اندر نِوان۔ بیٚیہِ اللہ تعالیٰ سٕنٛز رحمت چھِ یِمن پننِس آغوشس اندر نِوان، لپیٹس اندر نِوان۔ بیٚیہِ یِمن لوٗکن چھُ سکوٗنِ قلب کران نٲزِل ذاتِ ذوالجلال حضرت اللہ، یِمن چھُ سکوٗن کران عطا حضرت اللہ جل جلالہ و جل شانہ۔ بیٚیہِ، وذکرہم اللہ فی من عندہ۔ یِہُنٛد تذکر چھُ کران، یِہُنٛد ذکر چھُ کران، یِہُنٛد ثنا خواں چھُ بنان فرشتن برونٛٹھ کنہِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یعنی ییٖژاہ فضیلت، عظمت، اجر، ثواب، مگر أسۍ چھِنہٕ امہِ خٲطرٕ تیار۔ دپان ڈیلی چھِ بوزان، نہ حض راتھ چھُ یہِ واز بوٗزمُت، یَوٕ چھُ یہِ واز بوٗزمُت، فلٲنۍ دۄہ چھُ یاد واز بوٗزمُت، ییٖتیٛاہے لٹہِ بوزکھ، ییٖتیٛاہے لٹہِ اکٲے کتھ بوزکھ، اکھ گژھِ یاد دہٲنی، بیٚیہِ گژھِ تیوٗتاہ زیادٕ ایٖمانس تازگی عطا گژھان۔ ییٚلہِ صحابن کُن تاریخ کٔرِو مطالعہ، صحابہ کبار ٲسۍ ونان، ؤلِو پننِس ایٖمانس بخشو تازگی۔ مسجدِ اندر ٲسۍ دٲخل گژھان، امہِ پتہٕ ٲسۍ نصِ قرآنٕچ تلاوت کران، امہِ سۭتۍ ٲسۍ پننِس ایٖمانس تازگی بخشان، پنُن ایٖمان ٲسۍ تازٕ کران۔ یوٗتاہ انسان رۄب سُنٛد ذِکرِ قریب آسہِ، رۄبس قریب روزِ، یوٗتاہ چھُ أمۍ سٕنٛدِس ایٖمانس تازگی کران عطا ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یہِ کتھ ٲس سانیو تِمو پرٛانیو سمجھمٕژ۔ اگر ییٚتہِ سٲنۍ زِٹھۍ آسن، سفید ریشہِ وٲلۍ بُزرگ چھِ مےٚ نظرِ، ییٚلہِ بوزان ٲسۍ ییٚمہِ برٛونٛہہ واریاہ ؤری فلٲنۍ جایہِ چھُ اجتماع، یہِ بنیو نا وۄنۍ بیٛاکھ یہِ فتنہٕ، یِمو کوٚر ساری پرابلم۔ کہِ امہِ ورٲے چھُ وۄنۍ چارے، میت مرِ تہِ ویڈیو، ایکسیڈنٹ گژھِ تہِ ویڈیو، مولوی نیرِ نٮ۪بر تہِ ویڈیو، بتہٕ کھیٚیہِ تہِ ویڈیو، چیٚیہِ تہِ ویڈیو، ٹوٗپۍ دی ویڈیو، دُکانس اَژِ تہِ ویڈیو۔ تیٚلہِ ٲس آسان بینر لیکھِتھ، یِم زن اتھ جماعتس سۭتۍ جُڑِتھ آسن سٲنۍ بُزرگ، یہِ حض گوٚو حلقے شُنٛگلی پورہ، یہِ حض گوٚو حلقے ریناواری، یہِ حض گوٚو حلقے قمرواری، یہِ حض گوٚو فلٲنۍ یوٗنٹ، یہِ حض گوٚو فلٲنۍ حلقہٕ، یہِ حض گوٚو فلٲنۍ ضلعہٕ، یہِ حض گوٚو فلٲنۍ تحصیٖل۔ ییٚلہِ پروگرام اوس آسان، باضٲبطہٕ ٲسۍ گاڑٮ۪ن بینر لٔگِتھ آسان، کیازِ تِمن اوس معلوٗم کہِ اتھ مجلس منٛز بِہُن، قرآنی مجلس منٛز بِہُن، اجتماعس اندر بِہُن، ییٚتہِ بوزناوُن آسہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، اتھ مجلس اندر بِہُن چھُ یوٗتاہ زیادٕ افادیتُک حامل۔ اتھ مجلس منٛز بیہن والٮ۪ن چھُ پننِس رحمت و غفرانس اندر جاے کران ذاتِ ذوالجلال حضرت اللہ۔ پزی چھِ تِم خۄش قسمت انسان، پزی چھُ بُزرگ میانہِ جوانا، ییٚلہِ اللہ تعالیٰ موقعہٕ آسہِ دِوان یِمن اجتماعن اندر بحیثیت شرکا بننُک، تیٚلہِ ٲسۍ زِ شُکر گُزار بنان رۄب سٕنٛدِ دربار، رۄبا، پزِ دیُتتھ مےٚ تتھ مجلس منٛز شٲمِل گژھنُک توفیق، یتھ مجلس اندر تی چھُ بوزناونہٕ یِوان، یہِ کائناتس أسۍ بوزناوان محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ رۄب سُنٛد توفیق، ییٚمِس دی تس نی نہٕ کانٛہہ، یس نہٕ سُہ دی تس کُس دی؟ تس دی نہٕ کانٛہہ، تس دی نہٕ کانٛہہ۔ دُکان پنجن پٮ۪ٹھ نہٕ تنگ یِوان مُسلمان۔ یہِ چھُ بیٚیہِ چیٖزُک زیٖنت بٔنِتھ۔ مسجد ہُنٛد زیٖنت بنُن چھُنہٕ أمِس پسنٛد وٕنکٮ۪ن یتھ دورس اندر۔ دپان مسجد منٛز وٲتِتھ چھِم نِندرٕ کھسان، مگر مسجد اندرٕے اوس مُسلمانس قرار، دینی علومن تئی اوس مُسلمانن قرار۔ سون معاشرٕ ووتمُت تبٲہی ہٕنٛدِس دہانس تام۔ امیُک وجہ چھُ یِہوٚے، مُسلمان چھِ یِموٕے چیٖزو نِش دوٗر۔ اگرے مُسلمان چیٖزس نزدیٖک یی ہا، أمِس ترِ فِکرِ، بہٕ ییٚمہِ چیٖزٕ خٲطرٕ، بیٚیہِ ییٚمہِ مقصد خٲطرٕ پٲدٕ چھُس کوٚرمُت رۄبِ جلیلن، بہٕ چھُس تَمہِ مقصد نِش واریاہ کوسو دوٗر ژوٚلمُت۔ مےٚ چھُ ضروٗرت أتھۍ چیٖزس نزدیٖک گژھُن، یتھ چیٖزس اندر رستگٲری تہٕ کامیٲبی چھُ گوٚمُت تھاوان ذاتِ ذوالجلال حضرت اللہ۔ ابو سعید الخدری رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، دۄہ بنیو، دۄہ بنیو حضرت معاویہ رضی اللہ تعالیٰ عنہ مسجد اندر تشریف تھٲیِتھ کینٛژن لوٗکن نِش یِوان۔ امہِ پتہٕ لوٚگُکھ وننہِ، اے مجلس منٛز، اے مسجد اندر تشریف تھاون والیو مسلمانو، تُہۍ کیٛاہ چھِو وٕنکٮ۪ن ییٚمہِ وقتہٕ کران؟ یِم گٔے عرض کران، جلسنا نذکر اللہ۔ أسۍ چھِ بِہِتھ اوے موٗجوٗب، أسۍ چھِ کیٛاہ کران؟ کس سٕنٛز ذِکِر کران؟ حضرت اللہ جل جلالہ جل شانہ۔ اور یِم چھِ فرماوان یِمن معاویہ رضی اللہ تعالیٰ عنہ، رۄبہٕ سُنٛد چھُو قسم، اوے موٗجوٗب چھُوا بِہِتھ۔ رۄبہٕ سُنٛد چھُو قسم، اوے موٗجوٗب چھُوا بِہِتھ۔ یِم چھِ ونان، آ، واللہ، اسہِ چھُ رۄبہٕ سُنٛد قسم، أسۍ چھِ اوے موٗجوٗب بِہِتھ، أسۍ چھِ اللہ تعالیٰ سٕنٛز ذِکِر کران۔ أسۍ چھِ اللہ تعالیٰ سٕنٛز ذِکِر کران۔ أسۍ چھِ اوے موٗجوٗب بِہِتھ۔ اور معاویہ رضی اللہ تعالیٰ عنہ چھُ یِمن فرماوان، اے میانیو ساتھیو، اے مسلمانو، مےٚ ہاونٲومیو تۄہہِ اوے موٗجوٗب قسم، اوے تُلنٲومیو حلف، اوے موٗجوٗب تُلنٲومیو حلف۔ بہٕ نہ چھُسو نہٕ تۄہہِ اپزیر سمجھان، یِنہٕ تُہۍ سمجھِو کہِ أمۍ سمجھ شاید أسۍ جھوٗٹا۔ نہ، حلف تُلنٲومیو اوے موٗجوٗب۔ حقیٖقت چھو اتھ برعکس۔ سۄ حقیٖقت چھِ یہِ، دۄہ بنیو، یِتھے پٲٹھۍ اوٚن تشریٖف سٲنۍ دِلٕکۍ قرارن تہٕ چشمن ہٕنٛدۍ شہجارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ لوٗکھ ٲسۍ مسجدِ اندر بِہِتھ، یِم ییٚلہِ وٕچھِکھ، یِمنٕے پرٛژھُکھ، تُہۍ کیٛازِ ییٚتہِ بِہِتھ؟ تُہۍ کیٛازِ ییٚتھٮ۪ن بِہِتھ؟ یِمو ووٚن، أسۍ حض چھِ اَوَے موٗجوٗب بِہِتھ، أسۍ چھِ رۄبہٕ سُنٛد ذِکِر کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ تٔمۍ سُنٛد ذِکِر کران، ییٚمہِ حض أسۍ اسلامس کُن ہدایت کوٚر، ییٚمِس اسلامس کُن أنۍ، یا رسول اللہ۔ أتھۍ پٮ۪ٹھ چھِ أسۍ شُکر گُزار بٔنِتھ در دربارِ حضرت اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تۄہہِ چھُو رۄبہٕ سُنٛد قسم، تُہۍ چھِو اَوَے موٗجوٗب بِہِتھ۔ یِم گٔے اورٕ عرض کران، أسۍ حض چھِ اَوَے موٗجوٗب بِہِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویکھ، اما انی لم استحلفکم تہمۃ لکم ولکنہ اتانی جبریل فاخبرنی ان اللہ عز وجل یباہی بکم الملائکہ۔ اے یتھ مجلس منٛز بیہن والو، مےٚ ہاونومیو اوے موٗجوٗب قسم، بہٕ چھُسو نہٕ تُہۍ اپزیر سمجھان، بلکہِ اصل کتھ چھو یِہوٚے، مےٚ نِش آو جبریل امین علیہ الصلوۃ والسلام، مےٚ گوٚو اطلاع دِوان، مےٚ گوٚو اطلاع دِوان، ییٚمہِ چیٖزٕچ خبر دِوان، اتھ جماعتس پٮ۪ٹھ چھُ وٕنکٮ۪ن پننٮ۪ن فرشتن برونٛٹھ کنہِ فخر کران ذاتِ ذوالجلال حضرت اللہ۔ اتھ جماعتس پٮ۪ٹھ چھُ وٕنکٮ۪ن فخر کران حضرت اللہ جل شانہ جل ذکرہ۔ مگر أسۍ چھِ امی مجلس نِش دوٗر، کہِ اَسہِ چھُ پنُن سُہ مقصد حیاتٕے گوٚمُت ختم، یُس مقصد سانہِ تخلیٖقُک اوس۔ کہِ شاید ما چھُ اکھ انسان ما سمجھِ، شاید چھُس بہٕ بے مقصد خٲطرٕ آمُت پٲدٕ کرنہٕ۔ نہ، رۄبن چھُ مقصد کوٚرمُت بیان، وما خلقت الجن والانس إلا ليعبدون، پننی ہوت عبادت خٲطرٕ، بیٚیہِ کٲنٛسہِ ہٕنٛدِ عبادت خٲطرٕ نہٕ، پننی ہوت عبادت خٲطرٕ، پننی ہوت عبادت خٲطرٕ۔ ییٚمہِ عبادت نِش أسۍ دوٗر، یُس عبادت نہٕ اَسہِ سمجھمٕژ، أکِس اِنسانس نہٕ ییٚمیُک نہٕ تصورے، اَسہِ ما آسہِ پرٛژھٕ گٲر، اَسہِ ما آسہِ سوال، اَسہِ ما گژھِ استفسار، اَسہِ نِش کیٛاہ جواب، اَسہِ نِش کیٛاہ آنسر، اَسہِ چھا تَمہِ چیٖزٕ خٲطرٕ آنسر، تَمہِ کوسچن خٲطرٕ آنسر، یُس کوسچن کرِ حضرت اللہ؟ اِنسان چھُنہٕ بے مقصد پٲدٕ۔ اِنسان چھُ اَتھ تخلیٖق کرنس اندر چھُ مقصد ربِ جلیلس۔ اور اوے چھُ أکِس أکِس پرٛژھٕ گٲر، ہر لمحہ پرٛژھٕ گٲر، ہر وقتس متعلق استفسار، پرٛٮ۪تھ لحظاتن متعلق سوالات۔ یِمن سوالاتن کیُتھ جواب؟ فَوَرَبِّكَ لَنَسْأَلَنَّهُمْ أَجْمَعِينَ عَمَّا كَانُوا يَعْمَلُونَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، وارٕ سمجھزیو مسلمانو، رب کرن بیان، فَوَرَبِّكَ لَنَسْأَلَنَّهُمْ أَجْمَعِينَ عَمَّا كَانُوا يَعْمَلُونَ۔ سوال کرِ ضروٗر بِل ضروٗر رب العالمین تتھ چیٖزس متعلق یہِ کینٛژھا أکۍ اِنسانن کوٚرمُت آسہِ۔ یہِ چھِ أسۍ ونان، وَلہٕ حض پرٛژھ۔ یہِ پرٛژھٕ گٲر، یہِ چھُ اکھ اہم چیٖز۔ یہِ پرٛژھٕ گٲر، یہِ سوال کرُن، کوسچن کرُن، یہِ چھُ اسلامس اندر واریاہ زیادٕ اہمیتُک حامل۔ یِمن سوالاتو چھِ انبیاء کرام علی نبینا علیہم الصلوۃ والسلام ودنٲومٕتۍ کہِ ییٚلہِ سوال کرِ رب، ییٚلہِ سوال کرِ رب، سون جواب کیٛاہ آسہِ اتھ سوالس متعلق؟ رب کرن بیان، فَوَرَبِّكَ۔ گرٕ گٔیزیو، قرآنِ مجیٖد پھیٖرزیو۔ اللہ تعالیٰ چھُ کران بیان، فَوَرَبِّكَ، پس چٲنِس رب سُنٛد قسم، لَنَسْأَلَنَّهُمْ أَجْمَعِينَ، ضروٗر کرو أسۍ لوٗکن سوال، عَمَّا كَانُوا يَعْمَلُونَ، تتھ چیٖزس متعلق یہِ کینٛژھا تِم دُنیاہس اندر روٗدۍ کران۔ دُنیاہس اندر کیٛاہ کوٚر؟ دُنیاہس اندر یہِ کرُن اوس تہِ کوٚرا؟ دُنیاہس اندر روٗزِتھ اوس تِم کامہِ کرٕنۍ، تِم اعمال کرٕنۍ، تِم افعال کرٕنۍ، یِمن پٮ۪ٹھ خۄش رب العالمین گژھِ، یِم پسند آسن ربس، یِم پسند آسن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگرے سٲنِس معاشرس یِہوٚے سوال کرنہٕ یی، ییٚلہِ معاشرس پرٛژھو، سمٲجی حالات کِتھ گژھِ آسٕنۍ، سماجس اندر بُزرگ کمہِ اندازُک گژھِ آسُن، جوان کمہِ اندازُک گژھِ آسُن، موج کمہِ اندازٕچ گژھِ آسٕنۍ، کوٗر کمہِ اندازٕچ گژھِ آسٕنۍ، سٲنۍ کیفیت کِژھ گژھِ آسٕنۍ، سٲنۍ حالت کِژھ گژھِ آسُن، سون وۄتھُن کیُتھ گژھِ آسُن، سون بِہُن کیُتھ گژھِ آسُن، سون گُفتار کیُتھ گژھِ آسُن، سون کردار کیُتھ گژھِ آسُن۔ اَسہِ ییٚلہِ سوال یی کرنہٕ، أسۍ چھِ تمام سوالاتن نِش فیل۔ کہِ سٲنِس سماجس اندر چھِ وٕنکٮ۪ن سۄ بربریت، سٲنِس سماجس اندر چھُ وٕنکٮ۪ن تِم فتنہٕ، سٲنِس سماجس اندر چھُ وٕنکٮ۪ن سُہ فساد، سٲنِس سماجس اندر چھُ وٕنکٮ۪ن تِم منکرات، تِم بُرٲیی جنم نِمژ، یِمن سانیو ماضی کیو تصورس اندرٕے آسہِ ہا نہٕ۔ مگر أسۍ کیٛاہ جواب دِمو رۄبہٕ سٕنٛدِ دربار؟ ییٚلہِ سوال کرِ حضرت اللہ جل شانہ جل ذکر، ہر لمحس متعلق آسہِ سوال، ہر ذمہ دٲری متعلق آسہِ سوال، ہر وقتس متعلق آسہِ سوال، گنٹس متعلق سوال، عمرِ متعلق سوال، علمس متعلق سوال، ہر کُنہِ چیٖزس متعلق سوال۔ قدمٕے ہِلن نہٕ انسانس۔ یہِ دپہِ ہا ہورٕ ژلہٕ ہا، یورٕ ژلہٕ ہا۔ یہِ آسہِ سُہ وقت، اکھ اکھ دۄہ آسہِ 50 ؤرین برابر، 50 ؤرین برابر۔ ہِلہٕ زِلہٕ لگہِ نہٕ۔ اتہِ آسہِ قانوٗن رۄبہٕ سُنٛد، ییٚتہِ قانوٗنس برونٛہہ کنہِ کٲنٛسہِ ہُنٛد قانوٗن چلہِ نہٕ، یس برونٛٹھ کنہِ کٲنٛسہِ ہُنٛد قانوٗن چلہِ۔ اتہِ کتہِ ہایہِ انسان پنٕنۍ تگنہٕ گٔری؟ اتہِ پیٚیہِ تمامن ہُنٛد تکبر پتھر، اتہِ پیٚیہِ تمامن ہُنٛد گردن پتھر۔ اتہِ آسہِ حکم کرن وول ذاتِ ذوالجلال حضرت اللہ۔ امی چیٖزن ودنٲے سٲری پیغمبر، امی چیٖزن ودنٲے سٲری پیغمبر، امی چیٖزن ودنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ تصورٕے گوٚمُت مشرف، اسہِ چھُنہٕ یِمن چیٖزن ہُنٛد خیالٕے، اسہِ چھُنہٕ یِم چیٖز پننِس ذہنس اندرٕے اوٚنمُت۔ اما اسہِ کمہِ چیٖزٕ خٲطرٕ گوٚو پٲدٕ کرُن رۄب؟ ییٚلہِ اتھ چیٖزس متعلق پرٛژھ گٲر آسہِ، اتھ رۄبہٕ سٕنٛدِ پرٛژھ گٲرس متعلق کیٛاہ چھِ تیٲری چٲنۍ تہٕ میٲنۍ؟ بُزرگ تہِ کرِ پننہِ جایہِ تصور، جوان تہِ کرِ پننہِ جایہِ تصور، موج تہِ کرِ پننہِ جایہِ تصور، کوٗر تہِ کرِ پننہِ جایہِ تصور۔ کیازِ ییٚلہِ اتھ چیٖزس متعلق أکِس انسان سُنٛد تصور پٲدٕ گژھٮ۪س، یہِ چھُ نرم گژھان، یہِ چھُ کلہٕ جھُکاوان، دپان، وۄنۍ کیٛاہ کرٕ، بہٕ کیٛاہ کرٕ تتہِ، مےٚ کُس جواب دِمہٕ تتہِ؟ ییٚلہِ مےٚ سوال کرِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ، حجۃ الوداع چھُ گواہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 1 لچھس زائد صحابہ کبار، یِہنٛدِس مجموعس چھُ خطاب فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ جایہِ أنۍزیو تصور، امہِ پرٛژھ گٲرِ ہُنٛد کوٗتاہ خوف اوس پیغمبرن۔ صحابن ہٕنٛدِس مجموعس چھُ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو صحابو، دۄہ چھُ یِنہٕ وول ییٚلہِ تۄہہِ مےٚ متعلق سوال کرِ ذاتِ ذوالجلال حضرت اللہ۔ ؤنِو سا کیٛاہ جواب دِیِو؟ کیٛاہ سا جواب دِیِو میٛانیو یارو؟ یِمو فرموو، أسۍ حض دِمو گوٲہی، تۄہہِ حض واتنووُ پیغام، تۄہہِ حض کوٚروٕ رسالتٕچ حق ادا یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ حض کوٚروٕ پوٗرٕ پوٗرٕ اُمتٕچ خٲر خٲہی۔ امہِ پتہٕ تہِ کٔر از فضاہس اندر بلند پنُن انگشت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہم اشہد، اللہم اشہد، اللہم اشہد۔ رۄبا، یِم چھِ میٲنۍ گوٲہی دِوان۔ رۄبا، ژےٚ تہِ چھُ یِمن پٮ۪ٹھ گواہ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، ژٕ تہِ روٗزِم گواہ۔ رۄبا، ژٕ تہِ روٗزِم گواہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ قاری قرآن، یہِ چھُ حافظ قرآن، یہِ چھُ تِمن قارین اندر شٲمِل، یِمن قارین متعلق پنُن دہانِ مبارک کوٚر استعمال محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، اگر تُہۍ یژھان چھِو أسۍ قرآن پرُن، تجوید ہیٚچھِنۍ، تیٚلہِ ہیٚچھِو یِمن ژۄن قارین نِش۔ یِمن ژورن اندر اوس اکھ قاری عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ یِہوٚے کران بیان، دپان، دۄہ بنیو، دۄہ بنیو، مےٚ کوٚر حکم رسول اکرمن صلی اللہ علیہ وسلم۔ فرموہم، اقرأ علی القرآن۔ اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، تل سا قرآن پر، کر قرآنٕچ تلاوت۔ بہٕ گوٚوُس عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛاہ حض کرٕ قرآنٕچ تلاوت؟ حالانکہ قرآن چھُ تۄہہِ پٮ۪ٹھ آمُت نٲزِل کرنہٕ یا رسول اللہ صلی اللہ علیہ۔ فرمووُس، اے عبداللہ بن مسعود رضی اللہ عنہ، میون دل مبارک چھُ یژھان بیٚیہِ سٕنٛزِ زیٚوِ قرآن بوزُن۔ یہِ قرآن بوزُن کس اوس پسند؟ رسول اکرم صلی اللہ علیہ وسلم۔ رۄبن اوس اسہِ تہِ یہِ قوت سماعتٕچ یہِ آلہٕ دیُتمُت، یہِ قوت شنوٲیی ٲس تۄہہِ تہِ مےٚ تہِ کٔرمٕژ رۄبن عطا۔ مگر أسۍ چھِنہٕ تیارٕے اَمیو کنو تہِ بوزُن، یہِ اَمہِ کنُک صحیح استعمال اوس۔ یہِ قوت شنوٲیی ٲس صحیح طور ژےٚ تہٕ مےٚ استعمال کرٕنۍ، مگر أسۍ چھِنہٕ کرن وٲلۍ۔ یہِ حض چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس پننِس صحابیَس ونان، ژٕ پر قرآن، یہِ قرآن بوزی محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ پسند بیٚیہِ سٕنٛزِ زیٚوِ قرآن بوز۔ از چھا بزرگ قرآن بوزنہٕ خٲطرٕ تیار؟ از چھا جوان قرآن بوزنہٕ خٲطرٕ تیار؟ از چھا قرآنس سۭتۍ جوانس لے تہٕ بے؟ از چھا بزرگس سُہ خۄے قرآنس سۭتۍ یُس آسُن گوٚژھ؟ از چھِ امہِ نِش سماجس اندر بسن وٲلۍ دوٗر۔ قرآنس ییٚتٮ۪ن مقام دیُن اوس، اتٮ۪ن چھُنہٕ قرآنس مقام۔ یہِ قرآن تہِ چھُ وۄنۍ رسمی طور، یہِ قرآن تہِ چھُ رسمی طور۔ یتھ قرآنس گار گٔے فٲیدٕ تُلُن، پننیو ترٛوو یہِ قرآن پتھر، پنُن چھُنہٕ اتھ قرآنس نزدیٖک گژھان۔ تہٕ أمِس چھُ اکھ تک بہٕ یہِ ناو اتھ نزدیٖک گٔے زِ نہٕ کینٛہہ۔ اگر ژٕ اور گوٚوُکھ ڈلیوکھ، پزی ڈلہِ، کیازِ یہِ منکراتو نِش باز، یہِ یی شرکہٕ نِش باز، یہِ یی کفر نِش باز۔ أمِس گژھِ انہِ گٹہِ اندر نیٖرِتھ نوٗرس کُن، روشنی کُن رہنمٲیی۔ بنے نا طبقہٕ بدل، واے کوٗتاہ پڑوٲنی چھِ پھٹنس گژھان۔ ییٚتہِ آیہِ وٕنکٮ۪ن اتھ قرآنس سۭتۍ نفرت کرنہٕ، نفرت دِلاونہٕ۔ اہن حض، اگر وۄنۍ غٲر کرِ قرآنس متعلق معموٗلی غلط لفظ استعمال، مسلمان سٕنٛدِ FB account, Insta account, WhatsApp account, state کھالہِ اصل پٲٹھۍ۔ ہتو ژےٚ چھُتھ قرآن پوٚرمُت؟ نہ۔ نہ، بہٕ کتہِ کرے برداشت؟ قرآن محبت اوس قرآن پرُن، قرآن بوزُن، قرآن بوزناوُن، امہِ کٮ۪ن رموٗزن، اسلوٗبن پٮ۪ٹھ عمل کرٕنۍ، تیٚلی معاشرس سُدھار، نتہٕ یی نہٕ معاشرس سُدھار۔ از چھُ سون جوان گندٕ نالہِ ہُنٛد زیٖنت بٔنِتھ، امیُک اکھ وجہ قرآن نِش دوٗرِر۔ از یُس جوان سون ڈرگ ایڈکٹُک زیٖنت بٔنِتھ، امیُک وجہ یِہوٚے قرآن نِش دوٗرِر۔ از یُس سون جوان ساز و سنتور کہِ مجلس ہُنٛد زیٖنت بٔنِتھ، اکوے وجہ دوٗرِر قرآن۔ کیازِ ییٚلہِ قرآن نٲزِل گوٚو، سماجٕچ حالت ٲس اوٚتام تِتر بِتر، مگر ییٚلہِ قرآن آو، ظلمات گٔے ختم، اندھیری گٔے ختم، روشنی کُن گٔے رہنمٲیی۔ انہِ گٹہِ اندر نیٖرِتھ آیہِ روشنی کُن لُکھ۔ مخلوقاتن ہٕنٛز عبادت نیٖرِتھ آے أکِس رۄبس کُن عبادت کرنس کُن گٔے رہنمٲیی۔ یتھ قرآنس نہٕ وٕنکیٚنس سٲنِس گرس منٛز جاے، نہ جوان دِنہٕ خٲطرٕ تیار، نہ بُزرگ دِنہٕ خٲطرٕ تیار، نہ موج دِنہٕ خٲطرٕ تیار، نہ کوٗر دِنہٕ خٲطرٕ تیار۔ تیٚلہِ کیٛاہ؟ اذان کۭژاہ، نماز کۭژاہ، سُہ وُچھ نہٕ کٲنٛسی، سُہ ہُب نہٕ کٲنٛسی۔ خۄدایہِ ترٛٲوۍنَے ہلال سٕنٛدِ پٲٹھۍ بلال سُنٛد ہیوٗ اثر جوانو۔ قرآنم سِٹھراکھ بانگِ بیدار، ژےٚ چھے شرابٕچ نِندٕر جوانو۔ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوٗزِتھ بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛوونَے محبتس ژھٮ۪ن، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ یہِ چھُے صد مُبارک بٲطلس کیُتھ، ژٕ کیبلن کُن آورونے۔ قرآن منٛز لوٚب کمال یِموٕے، ژےٚ میوٗزِکس پٮ۪ٹھ نظر جوانو۔ جنازٕ سخریو کلامِ فضلُک، کفن ؤلِتھ از دفن ژےٚ کوٚرتھن۔ خۄداے کٔرِنَے عطا دہانس صدیق سُنٛد ہیوٗ پزر جوانو۔ دوٚپُن، بہٕ کیٛاہ حض کرٕ قرآنٕچ تلاوت؟ یہِ قرآن چھُ آمُت تۄہہِ پٮ۪ٹھ نٲزِل کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس رسول اکرم صلی اللہ علیہ وسلم، بہٕ چھُس بیٚیہِ سٕنٛزے یژھان قرآن بوزُن۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کران بیان، دپان، مےٚ لٲج قرآن مجیدٕچ تلاوت کرٕنۍ، مگر سورہ مبارک تُلُم سورۃ النساء۔ ییٚلہِ یتھ جگہس ووتُن، فکیف اذا جئنا من کل امۃ بشہید وجئنا بک علی ہؤلاء شہیدا۔ تمہِ وقتہٕ کیٛاہ حال آسہِ، ییٚلہِ ہر اُمت اندر، اُمت نِش چھُ اتٮ۪ن مراد جماعت، گروہ، ییٚلہِ ہر اُمت اندر، ہر گروہ اندر، ہر جماعت اندرٕے اکھ اکھ گواہ اننہٕ اللہ تعالیٰ سٕنٛدِس عدالتس اندر گوٲہی دِنہٕ خٲطرٕ، کیٛاہ سا میون پیغام آو تۄہہِ تام واتناونہٕ؟ دپان، ییٚلہِ مےٚ یہِ آیہِ مبارکہ تلاوت مۄکلٲو کٔرِتھ، دپان، امہِ پتہٕ گٔے مےٚ کُن مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُم، عبداللہ رضی اللہ عنہ، بس یُتُے پر۔ دپان، مےٚ ییٚلہِ رویہِ مبارکس کُن پنٕنۍ نظرِ مبارک تُج، دپان، رویہِ مبارکس کُن یام نظر ترٲوم، چشمانِ مبارک اوس اوٚش وسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ یی کُنہِ ساتن خیال، اسہِ چھُنہٕ گۄڈٕ خیال یِوان کینٛہہ کہِ اسہِ چھُنہٕ پَیی آسان، اسہِ چھُنہٕ پَیی آسان۔ عبادت چھِ کران، بعضے چھِ عبادت کران، مگر عبادتس اندر یۄس سۄ صوٗرت آسٕنۍ گٔژھ، سۄ چھے نہٕ۔ عبادتس کتھ چھُ مزٕ؟ ییٚلہِ عبادت انسان کرنہٕ خٲطرٕ گژھِ کھڑا، امیُک انداز، امیُک خوٗبصوٗرت تہٕ حُسن کیُتھ گژھِ آسُن، یُس نہٕ چھُیی۔ عبادت، گۄڈٕنیُک چیٖز گژھِ اتھ اندر شوق آسُن، جذبہٕ آسُن، یکسویت آسُن، ولولہٕ آسُن، عٲجزی آسٕنۍ، انکسٲری آسٕنۍ، رحمتٕچ اُمید آسٕنۍ، خوف للہ آسُن، خشیت الہی آسٕنۍ۔ ییٚلہِ عبادتس اندر یِم سٲری چیٖز دٲخل یی، عبادت چھُ قبوٗل در دربارِ حضرت اللہ۔ اگر نہٕ یہِ چیٖزس کٕہٕنۍ مۄل نہٕ، کٕہٕنۍ مۄل نہٕ۔ مثال دِمو، تۄہہِ آسہِ بوٗزمٕتۍ یِم احادیث، الحمدللہ، یہِ چھِ سٲنۍ محترم۔ مثال دِمو، ویلیو چھُ کُنہِ چیٖزس کُنہِ چیٖزٕ سۭتۍ آسان۔ اگر أسۍ گۄلاب نِمو، گۄلاب، اتھ گۄلابس چھُ توٚتام ویلیو گۄلاب ژٹن وٲلِس نِش، یوٚتامتھ گۄلابس اندر سُہ مُشُک موجوٗد چھُ۔ امہِ مُشکہٕ سۭتۍ چھُ یہِ گۄلاب ژٹن وول پننِس اتھ نستہِ نِش أنِتھ سونٛگنہٕ پتہٕ معطر کران پنُن دٮ۪ماغ، پنُن مایِنڈ۔ مگر ییٚلہِ اتھ گۄلابس یہِ مُشُک چھُ گژھان ختم، اینڈ، یہِ گۄلاب چھُ کتٮ۪ن آسان کھڑ؟ پتھر، گنٛدٕ نالہِ منٛز یا سڑکہِ پٮ۪ٹھ، اتھ چھُ لتہٕ مُنڈ گژھان۔ ویلیو کمہِ سۭتۍ چھُ اتھ؟ امہِ مُشکہٕ سۭتۍ۔ ییٚلہِ مُشکٕے ختم گوٚو، اتھ چھُنہٕ ویلیو۔ ییٚلہِ نہٕ عبادتس اندر شوق، جذبہٕ، ولولہٕ آسہِ، ییٚمِس عبادتس منٛز شوق، ییٚمِس عبادتس اندر ولولہٕ، جذبہٕ موجود، کرِ نہٕ پنُن پان رۄبہٕ سٕنٛدِ دربار نِش دوٗر، أمِس چھُ سکوٗن یِوان عبادتس منٛز۔ میٲنۍ محترم، وٕنہِ ٲسۍ ونان، أمِس چھُ پتہٕ دپان، ڈارس منٛز کٲم روٗزِن موجود، مگر مےٚ چھُ گۄڈٕ کرُن یاد حضرت اللہ، مےٚ چھُ شوق۔ ییٚلہِ نہٕ یہِ شوق، اہن حظ، بٔڑ۔ أمِس چھےٚ پتہ آسان، مولوی صٲبس گوٚو غلط گوٚمُت آسٮ۪س، بہٕ آوُس یہِ کینٛہہ تام کران۔ عام حالات چھِ أسۍ وٕچھان، بچہِ چھے پتہ، ہے، نٮ۪مازِ منٛز اوسُس بہٕ سونٛچان، انا للہ، ہے، نٮ۪مازِ منٛز اوسُس بہٕ سونٛچان۔ أمِس چھِ نٮ۪مازِ منٛز سٲرٕے کپٹن یِوان یاد۔ أمِس نٮ۪مازِ منٛزٕے یِوان، ہو، فلٲنۍ سٕنٛدِ بیرِ اوس مےٚ ٹاس ترٛاوُن۔ أمِس چھِ نٮ۪مازِ منٛزٕے یِوان یاد۔ أمِس کتہِ چھِ؟ تۄہہِ چھُو وٕچھمُت بایہِ زیچھِ لایِو آسان چلان، مےٚ ووٚن نا، یہِ چھُ وٕنکٮ۪ن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ فتنُک دور۔ فتنُک مطلب چھُنہٕ ڈایریکٹ، یَتھ چھُ فتنہٕ، یہِ چھُنا کرٛوٗٹھ لفظ۔ اصل چھُ اسلامن، قرآنس منٛز تہِ لفظ فتنہٕ مطلب گوٚو آزمٲیش۔ یہِ چھِ آزمٲیش۔ یہِ آزمٲیش چھےٚ بایہِ زیچھِ، اتھ اندر تہِ گژھِ احسن طریٖقہٕ آسُن انسان۔ لایِو چھُ چلان آسان بایہِ زیچھِ ٹیلی کاسٹ کعبٕچ نٮ۪ماز۔ امام کعبہ چھُ آسان نٮ۪ماز پران، اتہِ چھِ بایہِ زیچھِ ودان کرٛٮ۪کہٕ ژلان نیٖرِتھ۔ امام کعبہس ژلان ودان کرٛٮ۪کہٕ نیٖرِتھ۔ یہِ چھُ دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ تہِ آیت دۄہراوان۔ اگر ییٚتہِ دۄہراے، ژےٚ چھے پتہ، مولوی صٲبس گوٚو یہِ حظ غلط۔ أمِس نہ پیٚوٕ یادٕے، ہتو بِہِتھ شۄنٛگِتھ آسان۔ مولوی صٲبس چھُ غلط بدل انداز۔ کیٛازِ تۄہہِ چھُو پوٚرمُت سُہ حدیث مبارک۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم سوال کرن واجِنۍ ییٚلہِ آیت یِوان ٲسۍ، أتھۍ نٮ۪مازِ اندر ٲسۍ سوال کران محمد رسول اللہ۔ مغفرتٕچ آیت ٲس یِوان، مغفرتُک مطلوب ٲسۍ گژھان رۄب سٕنٛدِ دربار محمد رسول اللہ۔ سۄ کیفیت ٲسۍ پانس اندر پٲدٕ کران۔ بوزن وٲلِس اوس فکرِ تران، یہِ چھُ وٕنکٮ۪ن ییٚمہِ چیٖزُک رحمتُک سوال کران در دربارِ حضرت اللہ۔ أسۍ چھِ حظ ہٮ۪کان رۄب سٕنٛدِ دربارس اندر کھڑا گٔژھِتھ، رۄبا، أسۍ چھِ چٲنۍ بندٕ، ژےٚ چھُتھ پنُن بندٕ دیُتمُت اَسہِ قرار، مگر اَسہِ چھِ خطا، گۄناہ، نسیان گژھان، مگر ژٕ چھُکھ نا معاف کرن وول رۄب۔ اَسہِ چھا زانٛہہ گژھان یہِ چیٖز؟ رسول رحمت صلی اللہ علیہ وسلم چھِ یہِ آیت بوزان، چشمانِ مبارک اوس اوٚش وسان۔ عبداللہ بن مسعود کران عرض، ہتہٕ حظ تۄہہِ ووٚنوٕ یہِ قرآن مجیدٕچ تلاوت کر۔ یارا، ژےٚ چھے معلوم رۄب کیٛاہ چھُم ونان؟ ذمہٕ دٲری پیٚیَم یاد، ذمہٕ دٲری متعلق چھُم سوال دیُن۔ ہر جماعت منٛز یی فرد کرنہٕ، مگر یِمن فردن متعلق یِم بہٕ مجموعی طور یِمن متعلق گواہ ونہٕ۔ ودُن چھُس اوے موٗجوٗب میٲنۍ یہِ گوٲہی گوٚژھ اتھ پرٛژھ گٲرِ پٮ۪ٹھ استفسارس تہٕ سوالاتن پٮ۪ٹھ قبوٗل کرُن ذاتِ ذوالجلال حضرت اللہ۔ اوے چھُ ودان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کتہِ چھُ؟ اسہِ چھُنہٕ خیالٕے، تصورٕے۔ صحابن کیٛاہ اوس تصور؟ ییٚلہِ سوال کرِ رۄب، فَوَرَبِّكَ لَنَسْأَلَنَّهُمْ أَجْمَعِينَ عَمَّا كَانُوا يَعْمَلُونَ۔ انبیاء کرام علی نبینا علیہم الصلوۃ والسلام پتہٕ کُس چھُ اولو العزم شخص؟ حضرت ابا بکر صدیق رضی اللہ تعالی، ییٚمِس مرتبہٕ، ییٚمِس بلند مقام حٲصِل، یُس بزرگ عمر والٮ۪ن ہُنٛد سردار۔ یہِ کٕمن دۄن آو وننہٕ؟ شیخین کریمین کٕمن دۄن آو وننہٕ؟ ابو بکر رضی اللہ عنہ، بیٚیہِ عمر رضی اللہ تعالی عنہ۔ حسن و حسین رضی اللہ تعالی عنہما، یِمن دۄن متعلق آو وننہٕ، یِم چھِ جنتس اندر جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ ہُمن کٕمن ہُنٛد سردار آو وننہٕ؟ صحابن ہُنٛد محبت گژھِ دِلس منٛز آسُن۔ صحابن ہُنٛد محبت ہر کٲنٛسہِ صحابس متعلق، سُہ عشرہ مبشرہ اندرٕ چھا، سُہ اہل بیتو اندرٕ چھا، یِمن سۭتۍ محبت تھاوُن ہر لمحہ، ہر وِزِ۔ ابو بکر رضی اللہ تعالیٰ، یہِ چھُ واریاہ عظمت وول صحابی، واریاہ عظمت أمِس اسلامس منٛز۔ یہِ چھُنہ تتھ صفس منٛز شٲمِل، یتھ صفہٕ والٮ۪ن، یِمن صفہٕ والٮ۪ن جنتٕچ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھا بیٚیہِ تہِ کینٛہہ ضروٗرت؟ ابو بکر رضی اللہ تعالیٰ عنہ دعا اوس کران، رۄبا، دُنیاہس اندر ییٖتۍ سیٚکہِ دان چھِ، دُنیاہس اندر ییٖتۍ سیٚکہِ دان، ییٖتۍ چھِ خطا ابو بکر رضی اللہ عنہ۔ یہِ حظ چھُ سُہ صحابی ییٚمِس جنتٕچ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کوٚرُکھ، ابو بکر فی الجنہ۔ ابو بکر رضی اللہ تعالیٰ عنہ چھُ جنتس اندر۔ یہِ چھُ جنتی۔ یہِ چھُ جنتی۔ یِہوٚے ابو بکر رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی۔ یِہوٚے اوس وتہِ پکان، پرندن کُن اوس نظر تراوان۔ پرندن کُن اوس نظر تراوان، چشمن ٲس أچھ بُکھ یِوان۔ امہِ پتہٕ اوس سُہ مخاطب گژھان، اے پرندو، خۄش شکیل چھِو بنٲومٕتۍ رۄبن، خۄش قسمت چھِو۔ اکہِ لنجہِ پٮ۪ٹھ چھِو وۄتھان، بیٚیِس لنجہِ پٮ۪ٹھ چھِو بیٚہوان۔ اے ابو بکر رضی اللہ عنہ، کیٛاہ ونان پانس؟ گۄڈٕ پرندن ونان، تُہۍ چھِو خۄش قسمت بنٲومٕتۍ، یا اکہِ لنجہِ پٮ۪ٹھ چھِو وۄتھان بیٚیِس، ییٚتٮ۪ن دِل چھُ ونان تتٮ۪ن چھِو پکان چران۔ ییٚتٮ۪ن دِل ونیُس تہٕ کُلہِ ہٕنٛدٮ۪ن ساین منٛز بِہُن تہٕ بیٚہوان چھِو۔ قیامتٕکہِ دۄہ آسہِ نہٕ تۄہہِ کانٛہہ تہِ حساب و کتاب، کٕہٕنۍ حساب و کتاب۔ کاش ابو بکر تہِ تُہنٛدی پٲٹھۍ آسہِ ہا، مےٚ تہِ آسہِ ہا نہٕ کانٛہہ حساب و کتاب در دربارِ حضرت اللہ۔ کاش ابو بکر تہِ تُہنٛدۍ پٲٹھۍ آسہِ ہا۔ عمر رضی اللہ عنہ، یہِ کوٗتاہ عظمت وول صحابی، أمِس کۭژاہ عظمت۔ یہِ حض چھُ سُہ صحابی، ییٚمِس متعلق بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اگرے مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا عمر رضی اللہ تعالیٰ عنہ۔ یہِ حض چھُ سُہ صحابی، ییٚمۍ سُنٛد بعضے تجویز بنے وحی جلی، ییٚمۍ سٕنٛز تجویز وحی بنے وحی۔ یِہوٚے عمر رضی اللہ تعالیٰ عنہ دۄہ بنیو وتہِ چھُ پکان۔ خیال آو، زمینس کُن جُکے عمر رضی اللہ عنہ۔ امہِ پتہٕ تُلُکھ اکھ تِنکا، سُہ تُج حض یتھ ونان چھِ، لۄکٕٹ تُج، لۄکٕٹ کجہڑا۔ یِہوٚے تِنکا تُلُکھ تھوٚد اتھس منٛز۔ عمر رضی اللہ تعالیٰ عنہ امہِ پتہٕ گوٚو ونان، کاش، اے عمر رضی اللہ تعالیٰ عنہ، کاش ییٚمہِ تِنکٕکۍ پٲٹھۍ آسہِ ہاکھ، کاش ییٚمہِ تِنکٕکۍ پٲٹھۍ آسہِ ہاکھ، کاش آسہِ نہٕ پننہِ ماجہِ جنمٕے دیُتمُت۔ اگرے ییٚمہِ تِنکٕکۍ پٲٹھۍ آسہِ، لُکھ آسہِ نہٕ لتہٕ مُنڈ کران، کانٛہہ حساب و کتاب آسہِ نہٕ در دربارِ حضرت اللہ۔ اگرے اسہِ امِچ فکر آسہِ ہا، تیٚلہِ مسلمان آسہِ ہا نہٕ مسجد نِش دوٗر، تیٚلہِ جوان آسہِ ہا نہٕ قرآن و سنت نِش دوٗر، تیٚلہِ جوان آسہِ ہا نہٕ اسلٲمی اقوال و افعالو نِش دوٗر۔ أمِس چھُ مشرفٕے، أمِس چھُ پتہ مےٚ یی نہٕ شاید پرٛژھنَے۔ مگر اے جوانا، جوانی متعلق تہِ کرِ سوال، رب العالمین ونہِ جوانی کتھ اندر گُزٲرٕتھ، ونہِ عمر کتھ اندر گُزٲرٕتھ، ونہِ وقت کتھ اندر گُزٲرٕتھ، تنہٲیی اندر کتھ کۄس حالت ٲسی، مجموعس اندر کۄس حالت ٲسی، کالہٕ چٮ۪ن ییٚلہِ کمرس اندر اوسُکھ دٲخل گژھان، ون کیٛاہ کرن وول اوسُکھ، کیٛاہ پرن وول اوسُکھ، کیٛاہ وٕچھن وول اوسُکھ، کیٛاہ کرن وول اوسُکھ؟ اما سوال کیٛاہ آسہِ؟ جواب کیٛاہ آسہِ سون؟ کیٛاہ سٲنۍ عمر چھا گُزٲرمٕژ عبادتس اندر؟ واے سُہ جوان کتہِ، یُس جوان اتھٕ تھوٚد تُلہِ ہا، عرشہِ والٮ۪و وٕنکٮ۪ن چھُ گۄناہن اندر گیٖر۔ مگر أمِس چھُ نشو نمہٕے عبادتس پٮ۪ٹھ سپدمٕژ۔ یہِ چھُ عبادت نِش کوسو دوٗر، أمِس چھُنہٕ خیالٕے مےٚ ما چھُ کرُن ملاقات تس رۄبس سۭتۍ یُس مےٚ پٲدٕ کرن وول۔ میٲنۍ قبرِ ہٕنٛز حالت کیٛاہ آسہِ، میون حشر کیٛاہ آسہِ، میون وۄتھنٕچ حالت کیٛاہ آسہِ، بیٚہنٕچ حالت کیٛاہ آسہِ۔ أمِس چھِ ضروٗرت آسان باقین چیٖزن ہٕنٛز۔ نہ سا مےٚ یی نہٕ توٚتام قرار، یوٚتام نہٕ پھلٲنۍ اکاونٹس پٮ۪ٹھ میون سٹیٹس گژھِ، یوٚتام نہٕ فلٲنۍ جایہِ پنُن سٹیٹس بہٕ اپلوڈ کرٕ، مےٚ یی نہٕ توٚتام قرار۔ أمِس چھُنہٕ آسنٕے اتھ چیٖزس کُن خیال، مےٚ ما گٔے نماز ضایع، مےٚ ما گٔے تلاوت ضایع، مےٚ ما گٔے ذِکِر ضایع، بہٕ ما گوٚوُس تِم کامہِ کرٕنۍ یِمن کامٮ۪ن پٮ۪ٹھ مےٚ ناراض ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ جوان سٕنٛز نشو نما تتھ عبادتس پٮ۪ٹھ سپدِ، ییٚلہِ یہِ اتھٕ تھوٚد تُلہِ نا، اتہِ آسہِ بہارٕے بہار، اتہِ آسہِ امنٕے امن، اتہِ آسہِ خۄشحٲلی ہی خۄشحٲلی۔ واے کتہِ سُہ جوان، ییٚمِس ذمہٕ دٲری ٲس۔ جوانو چھُ انقلاب کوٚرمُت بپا۔ ابو بکر رضی اللہ عنہ تہِ اوس جوانٕے۔ یِم ٲسۍ دارالارقمٕکۍ شاگرد۔ یِمو کُس بہار آو؟ یِمو کُس امن کوٚر قٲیِم؟ یِمو کیُتھ ماحول کوٚر قٲیِم؟ یِمو کیُتھ سماج کوٚر قٲیِم؟ آز چھُ سون سماج برباد کرنس اندر سٲنِس جوان سُنٛد اتھٕ۔ سٲنِس جوان سُنٛد اتھٕ۔ أمِس چھُنہٕ خیالٕے۔ یہِ چھُ عمر رضی اللہ عنہ، أمِس چھُ تھرتھراہٹ۔ أمِس تھرتھراہٹ۔ ابو ہریرہ رضی اللہ تعالی عنہ، یہِ چھُ سُہ عظیٖم صحابی، ییٚمِس لقب آو دِنہٕ امیر المؤمنین فی الحدیث۔ أمِس تہِ دیُت نا جنتی قرار نبی اکرم صلی اللہ علیہ وسلم۔ أمِس تہِ ییٚلہِ مرض الموتُک وق ووت، أمِس تہِ ییٚلہِ صحابہ مسلمان چھِ یِوان صحابی خبرِ عیادتس، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ سخ ودان۔ أمِس آو وننہٕ، اے ابو ہریرہ رضی اللہ عنہ، ژٕ کیٛازِ ودان؟ دوٚپُن، مےٚ نہ چھُنہٕ غم دُنیا ترٛاونُک، نہ چھُم خوف موتُک۔ ودان چھُس اوے موٗجوٗب، بہٕ یتھ سفرس پٮ۪ٹھ روانہٕ سپدن وول چھُ، یہِ سفر چھُ واریاہ طویل، واریاہ طویل۔ اتھ سفرس خٲطرٕ یُس سفر خرچ، زادِ راہ، سُہ چھُ واریاہ کم سۭتۍ ابو ہریرہ رضی اللہ عنہس۔ ودان چھُس اوے۔ اتھ سفرس اندر یُس سفر خرچ، سُہ چھُ کم۔ نماز ٲس سا کم؟ تتہِ ییٚتٮ۪ن صحابن فرض نماز، تتہِ ٲس نفلی نماز۔ تتہِ اوس سُہ تلاوتہٕ نِش دوٗرٮ۪ن۔ ترٛٮ۪ن فردن پٮ۪ٹھ ٲس فیملی مشتمل ابو ہریرہ رضی اللہ۔ ترٛٮ۪ن فردن پٮ۪ٹھ مشتمل۔ سمجھو مسلمانو، اکھ اوس وۄتھان، توٚتام اوس بیٛاکھ کران آرام۔ أکِس حصس اندر اوس اکھ نفلی عبادت کران، پتہٕ اوس بیٛاکھ وۄتھان، پتہٕ اوس بیٛاکھ وۄتھان۔ گویا راتھ اوس گُزران ابو ہریرہ رضی اللہ عنہ سٕنٛدِس گرس اندر۔ کتھ منٛز؟ ذِکرِ اندر، تہجدس اندر، دعاہس اندر۔ سٲنِس گرس اندر کٔژن گنٹن گژھان عبادت؟ دپان فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز۔ یتھ گرس اندر عبادت، اتھ گرس اندر نہ گژھِ شیطان دٲخل۔ نہ۔ یتھ گرس منٛز گرُک خاندار تہِ آسہِ عبادت گُزار، گرٕ واجِنۍ تہِ آسہِ عبادت گُزار، بچہِ تہِ آسہِ عبادت گُزار، اتھ گرس اندر گژھِ نہٕ شیطان دٲخل۔ اتھ گرس اندر آسہِ امنٕے امن، سکوٗنٕے سکوٗن، قرارٕے قرار، برکتٕے برکت۔ ودان چھُس اوے موٗجوٗب، یتھ سفرس پٮ۪ٹھ بہٕ روانہٕ سپدن وول چھُس، زادِ راہ چھُ کمٕے سۭتۍ ابو ہریرہ رضی اللہ تعالیٰ عنہس۔ تَلہٕ حض کٔرِو وۄنۍ تصور، یِمن کۭژاہ ٲس اتھ رۄب سٕنٛدِس استفسارس تہٕ سوالاتن پٮ۪ٹھ تھر۔ حضرت عمر رضی اللہ تعالیٰ عنہ، أمۍ اوس مدائنُک گورنر بنومُت۔ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، 4 یا 5 ساس درہم ٲسۍ تنخواہ۔ ییٚلہِ تنخواہ میلان اوس، یہِ اوس غریٖبن، مسکیٖنن اندر تقسیٖم کران، پانہٕ اوس پننیو اتھو چٹٲے بناوان، أتھۍ پٮ۪ٹھ اوس زندگی گُزر بسر کران۔ مگر ییٚلہِ مرض الموتس اندر گٔے دٲخل، عیادتس اندر اوس سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ سلمان رضی اللہ تعالیٰ عنہ لوٚگ ودنہِ۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ پرٛژھُس، اے سلمان رضی اللہ تعالیٰ عنہ، ژٕ کیازِ ودان؟ دوٚپُن، واللہ، مےٚ چھُ رۄب سُنٛد قسم، مےٚ چھُے نہٕ موتُک خوف، نہ چھُم دُنیہٕچ خواہش۔ یہِ حض چھُ سُہ عظیٖم صحابی، أمِس اوس بایی چارہ ابو ذر غفاری رضی اللہ تعالیٰ عنہ سۭتۍ۔ یہِ چھُ سُہ صحابی ییٚمِس عالم دیُتوٕ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا چھُ بنان پننِس بایی چارگی بٲیِس نِش چھُ یِوان۔ اَتہِ چھِ آسان أمۍ سٕنٛز گرٕ واجِنۍ گرس اندر موجود۔ کتہِ چھُ میون بوے؟ گرِ چھِ نٮ۪بر درٛامٕژ، أمۍ سٕنٛز گرٕ واجِنۍ گٔے شکایت کران سلمان رضی اللہ تعالیٰ عنہس۔ یہِ حض چھُ نفلی عبادت، یہِ حض چھُ، نہ حض چھُ مےٚ تَمہِ انداز واتان کران۔ کیٛازِ گرٕ واجنہِ ہُنٛد چھُ حقوٗق، نان و نفقٕکۍ تہِ حقوٗق، أمۍ سُنٛد وۄتھنُک بیٚہنُک تہِ تھاوُن خیال، گرٕ واجنہِ وقت دِنُک تہِ تھاوُن خیال۔ گرٕ واجنہِ وقت دیُن تہِ چھُ عبادت، گرٕ واجنہِ سۭتۍ کتھ کرٕنۍ عبادت، أمِس سۭتۍ بِہُن عبادت، أمِس سۭتۍ ایکٹیویٹی کرٕنۍ عبادت۔ چھُ اکھ انسان چھُ واریاہو چیٖزو نِش دوٗر، کۭژاہ کرو سماجس اصلاح؟ سماجس منٛز چھِ تِم چیٖز گٔمٕتۍ وٕنکیٚن پٲدٕ، ییٖژہن چھِنہٕ أکِس انسانس خبرٕے، پَیی چھَنہٕ أمِس۔ بہرحال، سلمان رضی اللہ عنہ بیوٗٹھ أتی۔ ییٚلہِ پنُن بوے، ییٚمِس سۭتۍ بایی چارگی چھُ، یہِ ووٚتھ نفلی عبادت خٲطرٕ، رُکو، پننِس گرٕ واجِنۍ تہِ چھِ حق، رٲژ اندر آرامُک تہِ چھُ حق۔ یہِ چھُ حقوٗق کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اسلام حقوٗق ونان، پنٕنۍ گرٕ واجِنۍ تہِ کرو رٲضۍ۔ تِم کیٛازِ أسۍ تہِ کران؟ تِم أسۍ گوٚژھ نہٕ ناراض گژھُن رۄب۔ أسۍ گژھِ ہر لمحہ، ہر وِزِ روزٕنۍ عبادت تہٕ مُطیع بٔنِتھ کس سٕنٛدۍ؟ پننِس پالن ہار سٕنٛدۍ، حضرت اللہ جل جلالہ جل شانہ۔ ابو ذر رضی اللہ عنہ گوٚو نہٕ برداشت۔ یہِ آو صبح پٮ۪ٹھ شکایت کرنہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض گوٚو کران، یہِ حض کریو مےٚ، مےٚ حض کوٚر روک تھام سلمان رضی اللہ عنہ۔ فرمٲیُس، ہے، کس سٕنٛز شکایت؟ هو عالم، تٔمِس چھُ عالم دِوان قرار محمد رسول اللہ صلی اللہ علیہ۔ حلال و حرام، یہِ چھُ اکھ چیپٹر اکھ، یہِ حض چھُ اکھ کلاس اکھ، یہِ حض چھُ کلاس، یہِ چھُ بُک اکھ، یہِ چھُ سلیبس اسلامس منٛز، حلال و حرام۔ اتھ اندر اوس ساروی کھۄتہٕ زیادٕ علم تھاوان کُس؟ علمٕچ وسعت کٔمِس ٲس؟ سلمان رضی اللہ تعالیٰ عنہ ٲس۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُن، مےٚ چھُے نہٕ موتُک خوف، نہ چھم دُنیہٕچ خواہش، ودان چھُس اوے موٗجوٗب۔ اسہِ اوس عہد کوٚرمُت با محمد رسول اللہ صلی اللہ علیہ وسلم دُنیا جمع کرنس متعلق۔ أسۍ کرو نہٕ دُنیا جمع، یہِ سیوِنگ کرو نہٕ کینٛہہ، پتھ کُن تھاوو نہٕ کینٛہہ۔ اچھا، ودان چھُس اوے موٗجوٗب، دُنیا منٛز رۄخصت کران کران ییٚمہِ انداز بہٕ دُنیا اندر نیران چھُس، مےٚ چھُ خوف بہٕ گوٚژھُس نہٕ قیامتٕکہِ دۄہ محروم گژھُن زیارت نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ گوٚژھُس نہٕ محروم گژھُن زیارت نِش نبی اکرم علیہ الصلوۃ والسلام سۭتۍ۔ کیٛازِ بہٕ چھُس دُنیا منٛز تِتھ پٲٹھۍ نیران، مےٚ چھُ پتھ کُن واریاہ دُنیا روزان، مےٚ چھُ واریاہ دُنیا روزان۔ ییٚلہِ سلمان رضی اللہ تعالیٰ عنہ دُنیا اندرٕ چھُ رۄخصت گژھان، یُس دُنیا ہٕنٛدِ مکانہٕ اندرٕ، اندٕ حُجرت اندرٕ گوٚو برآمد مُسلمانو، سُہ دُنیا اوس اکھ پلیٹ، اکھ لوٹہٕ، اکھ بوسیٖدٕ کمل، اکھ بوٚڑ پلیٹ۔ ڈٔکی جایہِ استعمال گژھن واجنہٕ زٕ سیرِ، یُتُے گوٚو دُنیا برآمد تمہِ مکان اندرٕ، تمہِ حجرِ اندرٕ، یتھ حجرس اندر رخصت گوٚو دُنیا منٛز کرن سلمان رضی اللہ تعالیٰ عنہ۔ آز ییٚلہِ مُسلمان نیران چھِ، ؤری وادن چھِ روزان بچن لڑٲے، ہے مٲلِس ہا اوس اکاؤنٹ۔ اَسہِ چھِنہٕ پرٛژھٕ گٲرۍ۔ فوربك لنسألنهم أجمعين عما كانوا يعملون۔ اگر وٕنکٮ۪ن سماج أتھۍ چیٖزس یِہوٚے خوف پٲدٕ کرِ، بیٚیہِ طرفہٕ آسہِ رحمتٕچ اُمید حضرت اللہ جل شانس، از تہِ یی سماجس بہار، از تہِ گژھِ سۄ بربریت ختم، از تہِ گژھِ یہِ نفرت دوٗر، از تہِ گژھِ بُرٲیی دوٗر۔ واپس یِمو تٔتھۍ پننِس تتھ ٹریکس کُن، یُس ٹریک، یۄس وتھ، یۄس شاہراہ ترٲیِتھ گٔمٕتۍ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹایم گوٚو واریاہ غیر۔ رۄبس کرو دعا، عرشہِ والیا سٲنۍ ہم تہٕ غم کر دوٗر۔ رۄبا، یِم بیمار چھِ تِمن کر شفا عطا، حاضر بیمارن کر شفا، غایب بیمارن کر شفا، یِم بُزرگن اندر، ماجن اندر، کورٮ۪ن اندر، ہمشیرن اندر، لۄکٹٮ۪ن اندر، بُزرگن اندر، بچن اندر بیمار، رۄبا سارنٕے کر شفا عطا، شفای کامل کر عطا، ہسپتال کیو جیل کٮ۪ن بیمارن کر شفا، عالمہِ کٮ۪ن بیمارن کر شفا، ییٚتٮ۪ن مُسلمان بیمار تِمن شفا، یِمن ماجہِ بیمار تِمن شفا، یِمن اولاد بیمار تِمن شفا۔ ییٚتٮ۪ن چھُ صاحب اکھ 500 رۄپیہِ دِوان، دَپان حال حالٕے چھُ اکھ بچہٕ گُزریومُت، رۄبا مغفرت کرس، رۄبا جنت الفردوس کرُکھ عطا، یِم سٲوٕ خطا آسنس تِم کرس معاف، یِم تس کُن لواحقین چھِ، تٔمۍ سٕنٛدۍ والدین چھِ، رۄبا تِمن کر صبر جمیل عطا، صبر و تحمل کر عطا، رۄبا سانٮ۪ن اولادن کر ہدایت، جوانن کر ہدایت، بُزرگن کر ہدایت، ماجن کورٮ۪ن کر ہدایت۔ یہِ مسجد انتظام و انصرام کرن وٲلۍ تھاوُکھ پننِس حفظ و امانس اندر۔ یِمو یہِ مسجد تعمیٖر کٔرمٕژ چھِ، خۄش چھِ گژھان، ہر کانٛہہ چیٖز چھُ دٔستیاب۔ اللہ تعالیٰ بنٲونو تُہنٛدِ خٲطرٕ یِتھی بہتریٖن تعمیٖر جنتس اندر۔ تَمہِ بشارتٕکۍ بنٲونو مصداق، یۄس بشارت چھِ کائناتس اندر بوزنٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد ٲسِو آباد تھاوان درسِ قرآن سۭتۍ، درسِ حدیث سۭتۍ، اجتماعاتو سۭتۍ، درسگاہو سۭتۍ۔ پننٮ۪ن بچن ہُنٛد رجحان بڑٲیِو نیکی کُن، مسجد کُن، قرآنس کُن، سنتس کُن۔ پنٕنۍ بچہٕ اگرے کامیٲبی چھِ یژھان، اگرے یژھان چھِ دُنیاہس اندر تہِ گٔژھ رستگٲری میلٕنۍ، آخرتس اندر تہِ گٔژھ کامیٲبی میلٕنۍ، پنٕنۍ بچہٕ کٔرِو روانہٕ کٕمن کُن؟ کٕمن حض کُن؟ درسگاہن کُن۔ مولوی صٲب یہِ حض پرناوُن، یہِ ہیٚچھناوُن، ادب دِس، احترام دِس، أمِس وَن چانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ، وٕچھزیو بہار کیٛاہ چھُ۔ ییٚتہِ چھِ کینٛہہ علماء وَنان، مسجد ارد گرد تھٲیِو تِم چیٖز یِمن کُن بچہِ مٲیِل گژھن، تاکہِ یِمن بڑِ شوق کوکُن گژھنس۔ مسجد، مسجد۔ اَسہِ منٛز چھِنہ سٲری بچہٕ وٲلۍ۔ بہٕ وَنہٕ ہو، انتظامیہ تہِ گژھِ نہ تَمہِ اندٕ۔ ییٚتہِ چھِ انتظامیہس تہِ بڑٕ، یہِ ہسا یہِ، گژھان بعضے شاک۔ اگر یہِ چھِنہ لۄکٕٹۍ بچہِ، نٔژِن صف پتہٕ صف، کانٛہہ حرج نہ۔ عٲلِم نہ چھِنہٕ اَتھ وَنان، شاید مہ ژھیٚنہِ نٮ۪ماز۔ نہ، نٔژِن، مگر یِمن کیٛاہ گژھِ عادت؟ مسجدِ اندر یِنس۔ یِمن بڑِ شوق مسجدِ اندر یِنس۔ لالچ گژھِ دِنۍ بچس، تاکہِ أمِس بڑِ شوق مسجد کُن۔ وۄنۍ ییٚلہِ نہٕ پانے گوٚو مسجد، بچہِ کتہِ یِیہِ؟ وٕنکٮ۪ن چھِ ضروٗرت اَمی چیٖزٕچ، یِمو اجتماعو اندرٕ چھِ یِمے چیٖز حٲصِل گژھان کہِ اللہ تعالیٰ ہس بُتھ دِنہٕ خٲطرٕ چھُ کرُن تیار پنُن پان، تاکہِ تتہِ گوٚژھ نہٕ پننہِ رحمت نِش دوٗر، پننہِ مغفرتہِ گوٚژھ نہٕ دوٗر کرُن رۄب۔ رۄبا، اَسہِ کٔرۍزِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس غفرانس اندر جاے، پننِس رحمتس اندر جاے۔ رۄبا، سٲنۍ ہم تہٕ غم کر دوٗر، ساری پریشٲنی کر دوٗر، بے روزگارن کر وسعت روزی عطا، حلال روزی کر عطا، دُکاندارن تہِ کر یٲری، نڑِ موزوٗرن تہِ کر یٲری۔ سٲنۍ معاشی حالت چھِ وٕنکٮ۪ن واریاہ خراب۔ رۄبا، سٲنۍ معاشی حالت بناو بہتر۔ رۄبا، آز چھِ أسۍ واریاہ پریشٲنین منٛز مبتلا۔ رۄبا، یہِ پریشٲنی کر دوٗر۔ رۄبا، یہِ پریشٲنی کر دوٗر۔ طالب علم کرو کامیاب، طالبات کرو کامیاب، بے اولادن کر اولاد عطا۔ یِمن گبرن ہٕنٛز ضروٗرت گبر سوزُکھ، یِمن کورٮ۪ن ہٕنٛز ضروٗرت کورِ سوزُکھ، یِمن سوٗزمٕتۍ رۄبا تِم بناوُکھ نیک تہٕ صالحہ، تِم بناوُکھ نیک تہٕ صالحہ۔ رۄبا، یِمن والدین درٛامٕتۍ تِہنٛدٮ۪ن والدینن مغفرت، یِمن مٲلۍ درٛٲمٕتۍ تِہنٛدٮ۪ن مالٮ۪ن مغفرت، یِمن ماجہِ درٛامژٕ رۄبا تِہنٛدٮ۪ن ماجٮ۪ن مغفرت، بیٚیہِ چھُ والد صٲب درٛامُت رۄبا تس تہِ مغفرت، برادر اکبر درٛامُت تس تہِ مغفرت، تُہنٛدٮ۪ن امواتن تہِ کٔرِن مغفرت، میانٮ۪ن امواتن تہِ کٔرِن مغفرت۔ أسۍ چھِ محترم امام صٲب سٕنٛدۍ مشکوٗر۔ اللہ تعالیٰ ؤلِن یِمن پننِس رحمتس اندر، یِہُنٛد یہِ خدمت تھٲیِن پننہِ دربار قبوٗل رب العالمین۔ أسۍ چھِ پننِس محترم عاشق صٲبٕنۍ تہِ شُکریہ کران۔ اللہ تعالیٰ ؤلِن یِمن تہِ پننِس رحمتس اندر، یِم تہِ چھِ اولاد وٲلۍ، یِہنٛدٮ۪ن اولادن تہِ کٔرِن حفاظت۔ 200 درسگاہ، 300 مسجد، بیٛاکھ صاحب دِوان، اللہ تعالیٰ ؤلنس پننِس رحمتس منٛز۔ رۄب کٔرِنکھ یہِ نذرانہٕ پننہِ دربارُک قبوٗل۔ تُہُنٛد تہِ چھِ أسۍ شُکریہ کران کہِ تۄہہِ کوٚروٕ یہِ وقت صرف اَمہِ خٲطرٕ کہِ أسۍ بوزو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ یور یِنہٕ والٮ۪ن یُن تھٲیِن پننہِ دربارُک قبوٗل، سون یُن تہِ تھٲیِن قبوٗل۔ یہِ کینٛژھا ییٚتٮ۪ن حق بوٗز، اَتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق، حق پرنُک دِیِن توفیٖق، حق بوزنُک دِیِن توفیٖق، حق بوزناونُک دِیِن توفیٖق، حقس پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ أقول قولي هذا واستغفر الله لسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيحا فمن الله ومن أخطأت مني فمن الشيطان الرجيم. السلام عليكم ورحمة الله وبركاته.